میانہِ بایہِ، کُنہِ جایہِ اوس نہٕ زینبس دِل راوان کینٛہہ، مگر ینہٕ پٮ۪ٹھ مےٚ یتھ سرزمینہِ پٮ۪ٹھ قدم ترٲے، گویا زینب سُنٛد دِل چھُ بے قرار، گویا زینب چھِ ناچار، گویا زینب ییٚمہِ ساتہٕ پننِس خیمس منٛز چھُ بیہوان، یژھان چھُ پننِس دِلس تسلی دیُن، نہ زینب، ژٕ بیٚہہ آرام سان۔ حضرت عباس چھُ خیمس نیٚبرٕ کَنہِ پہرٕ دِتھ۔ علی اکبر چھُ زِندَے، امام حسین چھُ حالے حیات، مگر زینب یِوان بیٚیہِ لاران۔ میانہِ بایہِ، یہِ کۄس سرزمیٖنہ چھِ؟ بیٚنہِ دٔپۍ کیٛازِ؟ دوٚپمَس، بہٕ چھَس یژھان پننِس پانس تسلی دیُن، مگر یتھ جایہِ میون خیمہٕ آمُت نصب کرنہٕ، امہِ خیمہٕ پٔتۍ کِنۍ چھِ آواز گژھان۔ امہِ خیمہٕ پٔتۍ کِنۍ گویا کۄستان بیٖبا حسینہ حسینہ کران۔